السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ آز چھِ أسۍ شُپینَس اندر أکِس گامَس اندر آمٕتۍ، ییٚتہِ اکھ سٲنۍ بیٚنہِ، یۄس وٕنکیٚن اَکہِ پریشٲنی منٛز مُبتلا چھِ، یا وٕنکیٚن یِمن اللہ رب العزت سٕنٛدِ طرفہٕ اکھ آزمٲیش چھِ، تہٕ تَمے موٗجوٗب پیوٚو اَسہِ یِمن بیٚنہِ نِش واتُن کہِ اَسہِ چھُ گۄڈَے ووٚنمُت، أسۍ ہسا چھِ پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن ماجن ہٕنٛدِ خٲطرٕ یہِ ٹرسٹ چلاوان، تہٕ انشاءاللہ روزو أسۍ ہمیشہِ یِمن بیٚنٮ۪ن یا پننٮ۪ن ماجن کٲم، یا ییٚمہِ ساتہٕ تہِ تِمن سٲنۍ ضروٗرت آسہِ آسان، أسۍ آسو واتان۔ وٕنکیٚن پیٚیہِ اَسہِ أمِس بیٚنہِ، مےٚ باسان، سٲنۍ ضروٗرت، تہٕ یِمو کوٚر اَسہِ سۭتۍ رٲبطہٕ۔ أسۍ وٲتۍ یِمن ہٕنٛدِس گرس وٕنکیٚن، تہٕ یِم چھِ سۄ بیٚنہِ سٲنۍ، یِم اکھ سۄ پریشٲنی یا أکِس وٕنکیٚن تتھ بٮ۪مارِ اندر پنُن سُہ، کیٛاہ ونان، لڑٲے جٲری تھٲوِتھ چھِ، یا پننِس تتھ صبر، یتھ دٲدِس پٮ۪ٹھ وٕنکیٚن صبر کٔرِتھ چھِ کہِ تُہۍ ٲسِو یِمن کاکدن کُن تہِ وٕچھنٕے یا یِم رپورٹس وغیرہ تہِ ٲسِو تُہۍ وٕچھنٕے۔ یِم چھِ سٲنۍ بیٚنہِ، یا تُہۍ ہیٚکِو یِم تہِ وٕچھِتھ یتھ پٮ۪ٹھ تہِ۔ یِمن چھُ وٕنکیٚن چندی گرس اندر علاج چلان، یتھ منٛز یِمن واریاہ زیادٕ رقم چھُ لگان، واریاہ زیادٕ پونٛسہٕ چھُ لگان۔ تہٕ یِمن چھُ بیٚیہِ مزیٖد تِمو ڈیٹ دیُتمُت، یِمن چھُ بیٚیہِ گژھُن چندی گڑھ علاج خٲطرٕ۔ تہٕ باقٕے أسۍ پرٛژھو یِمنٕے، یِمن کیٛاہ دٔلیٖل چھِ۔ تہٕ مگر تۄہہِ چھسو بہٕ گُزٲرِش کران، تُہۍ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر أمِس پننہِ بیٚنہِ ہٕنٛدِ خٲطرٕ، کیازِ یہِ چھِ سۄ بیٚنہِ، أمِس وٕنکیٚن زٕ کورِ چھِ لۄکچہِ۔ بِلکُل، أمِس چھِ لۄکچہِ کورِ زٕ۔ اگر اللہ رب العزت سُنٛد فضل تہٕ کرم، رۄبِ کایناتن، أمِس رۄبِ کایناتن سُہ شفایہِ کٲمل سوٗز، تہٕ تُہۍ سوٗنٛچِو پانے، یِہنٛزن کورٮ۪ن تہِ کَرِ رۄبِ کاینات پردٕ۔ اَمے موٗجوٗب چھَس بہٕ تۄہہِ تمامن گُزٲرِش کران، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ أمِس چھِ لۄکچہِ لۄکچہِ معصوٗم بٔچی زٕ وٕنکیٚن، تہٕ پانہٕ چھِ یہِ وٕنکیٚن أکِس بٔڑِس، کیٛاہ وَنہٕ بہٕ تَتھ، ایگزامس اندر، تہٕ رۄبِ کایناتس کُن کرو یِہے دُعا کہِ میانہِ رۄبا، یِہنٛدِس اَتھ دٲدِس سوز شفا۔ تہٕ أسۍ پرٛژھو یِمنٕے، یِمن کیٛاہ دٔلیٖل چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ حظ چھَس تمام لُکن گُزٲرِش کران کہِ مےٚ کٔرۍتو مدد۔ مےٚ حظ چھِ زٕ کورِ۔ بہٕ نہ حظ چھَس ہٮ۪کان، مےٚ حظ کوٚر واریاہ مدد، مگر بہٕ چھَس نہٕ ہٮ۪کان وۄنۍ ؤنِتھ کینٛہہ۔ مےٚ حظ چھُ گژھُن چندی گڑھ اندر، مےٚ حظ چھُ علاج، مےٚ حظ چھُ 3 رٮ۪تن تتہِ بِہُن۔ بہٕ چھَس دَپان، بہٕ کَتہِ اَنہٕ یوٗت رقم؟ بہٕ حظ چھَس دۄن کورٮ۪ن ہٕنٛز موج۔ میون کٔرۍتو اِنصاف۔ اگر کٲنٛسہِ کینٛہہ آسِوٕ، مےٚ ترٛٲوتو اٮ۪کاوُنٛٹَس منٛز۔ مےٚ گژھِ ہا شفاعت، کَرِ ہا مےٚ رۄب العالمیٖن، بہٕ بَلہٕ ہا، بہٕ گژھٕ ہا توٚتَتھ، بہٕ بَلہٕ ہا۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ مےٚ کٔرۍتو مدد، مہربٲنی کٔرِتھ۔ یِمن حظ چھُ نہروٗ ہاسپِٹل، یُس چندی گڑھس اندر چھُ، یِمن چھُ تٔتی علاج چلان۔ یِمن ٲس کلس منٛز، وۄنۍ وَنہٕ بہٕ تۄہہِ یِتھَے پٲٹھۍ، یِمن ٲس کلس منٛز سیٚس، یعنی سِسٹ یَتھ وَنان چھِ، ییٚمہِ کہِ وجہ سۭتۍ یِمن ہٕنٛدِس ذہنی تھوڑا بہت یِمن اَتھ منٛز پرابلم چھِ گٔمٕژ۔ ییٚلہِ تَتھ سرجری چھِ آمٕژ کرنہٕ، تَمہِ سۭتۍ چھِ تھوڑا بہت پرابلم گٔمٕژ کہِ یۄس سۄ سِسٹ ٲس، تَمِکۍ کینٛہہ موٗل چھِ وٕنہِ تہِ یِمن کلس اندرٕے، یا بہٕ وَنہٕ، یہِ چھِ سۄ رگ یۄس اٹیچ چھِ دٮ۪ماغس سۭتۍ، تہٕ تٔتھۍ پٮ۪ٹھ ٲس یہِ سِسٹ، ییٚمہِ سۭتۍ أمِس واریاہ زیادٕ تھوڑا بہت ذہنی پرابلم تہِ چھِ گژھان، تہٕ کینٛہہ چیٖز تِم تہِ یِوان لبنہٕ، ییٚمہِ سۭتۍ أکِس خاتوٗن چھِ واریاہ زیادٕ پرابلم گژھان۔ ہٮ۪کو نہٕ ہر کانٛہہ چیٖز شیئر کٔرِتھ کینٛہہ۔ تَمے موٗجوٗب چھَس بہٕ تۄہہِ تمامن گُزٲرِش کران، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تُہۍ وٕچھِو، تمام رپورٹ چھِ اَسہِ ییٚتٮ۪ن بٕتھِ کَنۍ۔ تُہۍ وٕچھِو، ہر کانٛہہ چیٖز چھِ اَسہِ ییٚتٮ۪ن بٕتھِ کَنۍ، ہر کانٛہہ چیٖز۔ یِمن چھُ وٕنکیٚن چندی گڑھس اندر علاج چلان۔ تَمے موٗجوٗب چھُ تۄہہِ یِمن گُزٲرِش کرنہٕ، یِمن چھو زٕ بٔچی، یِمن چھو زٕ بٔچی۔ یِمن چھُ ووٚنمُت، یِمن کورٮ۪ن چھُ ووٚنمُت نبی رحمتن، یِم چھِ میانہِ کورِ، انا ابو البنات، بہٕ چھُسو کورٮ۪ن ہُنٛد مول۔ گویا سوٗنٛچِو، أمِس چھِ وٕنکیٚن زٕ بٔچی۔ اگر تُہنٛدِ دٔسۍ أمِس کینٛہہ تہِ مدد گژھِ، اگر تُہنٛدِ دٔسۍ أمِس کینٛہہ تہِ تعاوُن گژھِ، اللہ رب العزت کَرِوٕ تۄہہِ اَمہِ کھۄتہٕ زیادٕ مالس منٛز برکت۔ نبی رحمتو کوٚر بیان کہِ صدقہٕ کرنہٕ سۭتۍ چھُنہٕ مالس منٛز کمی گژھان کینٛہہ۔ اسی لیے کھوٗژِو مہ تُہۍ وٕنکیٚن یتھ اکاونٹس ترٛاونس منٛز۔ اکاونٹ نمبر چھُو تۄہہِ شو گٔژھتٕے، اکاونٹ نمبر چھُ تۄہہِ ڈسکرپشنس منٛز وٕچھتٕے۔ تَمے موٗجوٗب چھِ أسۍ گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ شیئر کرنہٕ سۭتۍ کیٛاہ گژھِ؟ یِمن تہِ رۄبِ کایناتن سوٗزمُت آسہِ، یِمن تہِ رۄبِ کایناتن مال آسہِ عطا کوٚرمُت، کہِ تِمن تام واتہِ یہِ ویٖڈیو تہٕ تِم کرن یِمن مدد تہٕ یِم کرناون پننِس پانس علاج، یا یِم روزن، أمِس ماجہِ ہُنٛد سایہِ روزِ یِمن پننٮ۪ن کورٮ۪ن پٮ۪ٹھ انشاءاللہ قٲیِم تہٕ دٲیِم۔ رۄبِ کایناتس کُن کر أسۍ ہمیشہِ أمِس خٲطرٕ دُعا گو کہِ میانہِ رۄبا، أمِس سوز شفا تہٕ یِمن کورٮ۪ن پوشناو أمِس ماجہِ ہُنٛد سایہِ۔ مگر تۄہہِ چھو یِوان گُزٲرِش کرنہٕ، کشمیٖریت چھِ دَپان زِندہ باد۔ تہٕ تُہۍ ہٲیِو ضروٗر یہِ جذبہٕ آزٕ کہِ ضروٗر تہٕ ضروٗر کٔرِو تُہۍ ییٚمِس وٕنکیٚن سانہِ بیٚنہِ مدد تہٕ معاونت۔ اگرچہِ تۄہہِ کینٛہہ تہِ آسِوٕ، 100 رۄپیہِ، 200، 500، 1000، یہِ تہِ، أمِس چھُنہٕ ساسو منٛز رۄپَے لگان کینٛہہ، أمِس چھِ لچھن منٛز رۄپیہِ لگان۔ گویا تُہۍ ییٚمہِ ساتہٕ پانہٕ تہِ ٲسِو، وٕچھِو، ہر کانٛہہ چھُ کُنہِ نتہٕ کُنہِ سٹیج نِش گُزرانٕے، یا سُہ چھُنہٕ کٕہٕنۍ تہِ گرٕ ییٚتہِ نہٕ دود یا دگ چھُ آسان۔ گویا معموٗلی أکِس دٲدِس چھِ ساسن منٛز رۄپَے لگان، اگر کلہٕ دود تہِ آسہِ، تتھ تہِ چھِ لگان ساسن منٛز رۄپَے۔ وۄنۍ ییٚمہِ ساتہٕ یہِ دود آسہِ، تہٕ تُہۍ سوٗنٛچِو پانَے، ییٚمہِ ساتہٕ پیٚیہِ نٮ۪بر پننہِ کشمیٖر نٮ۪بر پیٚیہِ بیٚیِس جایہِ گژھُن، تہٕ تَتٮ۪ن پتہٕ سُہ خرچہٕ، تَتٮ۪ن رٮ۪نٹَس پٮ۪ٹھ روٗم، تَتٮ۪ن دوا وغیرہ کوٗت خرچہٕ چھُ لگان، تُہۍ ہیٚکِو پانَے یہِ انڈرسٹینڈ تہِ کٔرِتھ۔ بیٚیہِ چھُ یِمن 3 رٮ۪تن پٮ۪ٹھ گژھُن، تہٕ أسۍ چھِ تۄہہِ تمامن گُزٲرِش کران، یِمن چھِ لچھن منٛز رۄپیہِ لگان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ آز کٔرۍزیو نہٕ یہِ ویٖڈیو سِکِپ کینٛہہ، یہِ ویٖڈیو وٕچھزیو پوٗرٕ، کیازِ ییٚمِس سانہِ بیٚنہِ گژھِ مدد تہٕ معاونت تِژھ گژھٕنۍ کہِ یِم گژھن انشاء اللہ تعالیٰ اورٕ ییٚلہِ واپس یِن، یِم گژھن اورٕ شفا ہٮ۪تھ یِنۍ اور یِمن گژھِ امہِ حالہٕ سُہ علاج مُکمل گٔژھِتھ یِم اورٕ یِنۍ تہٕ یِہِنٛدۍ اَتھٕ گژھن سانہِ خٲطرٕ، تِمن تمامن ہٕنٛدِ خٲطرٕ وۄتھٕنۍ کہِ میانیو رۄبا، یِمو یِمو تہِ مےٚ اتھ منٛز مدد تہٕ معاونت کٔر، میانیو رۄبا، تِمن ہٕنٛدۍ گرٕ کر آباد۔ امے موٗجوٗب چھسو بہٕ بیٚیہِ گُزٲرِش کران، أمِس بیٚنہِ کٔرِو مدد۔ اکاؤنٹ نمبر چھُ دِتھ، اتھ کٔرِو شیئر۔ أسۍ چھِ گۄڈے، مےٚ ووٚن گۄڈے، أسۍ چھِنہٕ فیس رِویٖل کران کینٛہہ، جگہ رِویٖل کران کینٛہہ، أسۍ چھِنہٕ یِم چیٖز رِویٖل کران کینٛہہ، کیازِ کہِ بہٕ ہٮ۪کہٕ سمجھِتھ، بہٕ چھَس پانہٕ اکھ کوٗر، بہٕ ہٮ۪کہٕ سمجھِتھ، یہِ چھُنہٕ ٹھیٖک تہِ روزان سوشل میٖڈیاہَس پٮ۪ٹھ کھالوکھ أسۍ بٕتھۍ یَلہٕ تھٲیِتھ۔ نہ، ہر کٲنٛسہِ چھُ آسان پنُن پنُن الگ سسٹم، مگر سون کنیزِ زہرا فاؤنڈیشن چھُ یِہوٚے مقصد، رِویٖل چھِنہٕ أسۍ کٲنٛسے کران۔ ہاں، اَسہِ اوس ثبوٗت ہاوُن، یِم چھِو تۄہہِ ٹیسٹ وغیرہ سورُے بٕتھِ کَنۍ، اکاؤنٹ نمبر تہِ چھُ یِمن ہُنٛد دِتھ، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ۔ تہٕ یِمن چھُ اتھ منٛز واریاہ زیادٕ رقم لگان برونٛٹھ، یِمن چھُ اتھ واریاہ زیادٕ رقم درکار۔ أسۍ چھِ تۄہہِ تمامن گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو یِمن زیادٕ کھۄتہٕ زیادٕ تعاوُن، زیادٕ کھۄتہٕ زیادٕ مدد، تاکہِ یِم کرن اتھ دٲدِس سۭتۍ انشاءاللہ بھرپوٗر لڑن یِم اتھ سۭتۍ تہٕ یِم یِن واپس امہِ نِش۔ تہٕ اللہ رب العزتس کُن کرو دعا، یِم یِم تہِ یِمن مدد کرن، تِمن کٔرِن رۄبِ کاینات کامیاب، تِمن کٔرِن تِہنٛدِس مالس منٛز ترقی، زیادٕ زیادٕ ہُرٮ۪ر کٔرنکھ۔ باقٕے اللہ رب العزتس کُن چھُ دعا کہِ یِمن سوٗزِن شفاے کٲمل، رۄبِ کاینات کٔرنکھ اتھ دٲدِس شفا، اتھ مرضس، اتھ کٔرنکھ أنٛدری شفا، یہِ دود نیٖنکھ کٲسِتھ۔ بیٚیہِ کٔرِن یِہٕنٛزن دۄشوٕیَن کورٮ۪ن تہِ پوشنٲیِن أمِس ماجہِ ہُنٛد سایہِ، مٲلِس ماجہِ ہُنٛد سایہِ پوشنٲیِن۔ ہر کٲنٛسہِ زانن تِمے کورِ یا زانن تِمے یِمن یا مول یا موج چھُنہٕ آسان کینٛہہ۔ أسۍ چھِ تۄہہِ تمامن گُزٲرِش کران، یِمن چھِ واریاہ زیادٕ رقم آز تام لوٚگمُت، یِمن چھِ واریاہ مدد تہِ کوٚرمُت، تہٕ ییٚمہِ یوکُن تہِ چھِ یِمن واریاہ زیادٕ مدتٕچ ضروٗرت۔ أسۍ چھِ تۄہہِ تمامن گُزٲرِش کران، یِمن